خاطر چھم عفو کر غفار میانے۔ غلط چھا گوٚمُت؟ گۄناہ چھِ گٔمٕتۍ۔ وۄنۍ منٛگہوس دُعا۔ دَپوس، عطر چھم عفو کر غفار میانے، سطر چھم ستر کر ستیر میانے۔ واریاہ عیب یِم نہٕ بہٕ باقین ہٮ۪کہٕ ہٲیِتھ۔ یہِ چھِ ژےٚ تہٕ بندس درمیان راز۔ ونن وٲلۍ تہِ چھِ عیب دار، بوزن وٲلۍ تہِ چھِ عیب دار، مگر رۄبن چھُ اکھ شرف کوٚرمُت عطا۔ یِمن آبن چھُنہٕ بدبو، تیٚلہِ ہٮ۪کہٕ ہا بہٕ نہٕ تۄہہِ نِش بِہِتھ، تُہۍ ہیٚکِو نہٕ مےٚ نِش بِہِتھ۔ اگر یِمن آبن بدبو، یِمن آبن چھُ پردٕ۔